سوال چھُ کہِ کیٛاہ چھا کینٛژھا تیُتھ ییٚمہِ سۭتۍ اَسہِ تَرِ فِکرِ کہِ اللہ تعالیٰ چھا اَسہِ رٲضۍ کِنہٕ ناراض؟ چھا کینٛہہ؟ یہِ چھُ، اَتھ خٲطرٕ چھِ کینٛہہ چیٖز ضروٗرت۔ گۄڈٕنیُک مسلہٕ چھُ فطرتِ سلیمہ۔ تِکیٛازِ یۄس اِنسانَس سٕنٛز فطرت بِگڑِ، تٔمِس خٲطرٕ چھُنہٕ رۄب سٕنٛز رضامندی کانٛہہ مسلَے گۄڈَے سرے سۭتۍ۔ دوٚیِم چیٖز، پننہِ فطرت کہِ بِگاڑٕ سۭتۍ گژھِ سُہ بعضے، سُہ آسہِ ناراضگی تہٕ ناراضگی ہٕنٛدِس عالمَس منٛز آسہِ سُہ زیادٕ خۄش، نعوذ باللہ، تہٕ رضامندی ہٕنٛدِس عالمَس منٛز آسہِ نہٕ تٔمِس کانٛہہ فرق۔ وۄنۍ کرو، یُس اِنسان فطرتِ سلیمَس پٮ۪ٹھ آسہِ، یعنی تٔمۍ سُنٛد ذہن آسہِ صحیح، تٔمۍ سٕنٛدِ خٲطرٕ چھُ گۄڈٕ یہِ مسلہٕ اہمیتُک آسان، رۄب سٕنٛز رضامندی چھا کِنہٕ نہ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ قرآن و سُنتَس پٮ۪ٹھ نظر چھِ ترٛاوان، ہنا تدبر چھِ اَتھ کران، تہٕ بیٚیہِ ییٚلہِ اِنسان فطرتِ سلیمَس پٮ۪ٹھ آسہِ، دیٖندار آسہِ، ظٲہِر کَتھ چھِ، ییٚلہِ فطرت سلیمَس پٮ۪ٹھ آسہِ، سُہ آسہِ دیٖندار تہِ اِنشاءاللہ۔ تہٕ تٔمِس چھُ، اَتھ چھِ وَنان أسۍ سعادتِ نفس بیٚیہِ شقاوتِ نفس۔ اَکھ گوٚو أنٛدۍ پٔکۍ خۄشحٲلی، مطلب کُنہِ گَرَس منٛز چھُ خانٛدر، ماحول کیٛاہ چھُ؟ یِتھَے پٲٹھۍ کُنہِ گَرَس منٛز چھُ کانٛہہ تعزیت، ماحول کیٛاہ چھُ؟ یہِ گوٚو اوٚنٛد پوٚک، چھُ أنٛدۍ پٔکیُک۔ کُنہِ ساتہٕ چھُ یہِ چیٖز کہِ بہٕ چھُس وَنان وٕنکٮ۪س سعادتِ نفس تہٕ شقاوتِ نفس کیٛاہ گوٚو۔ کُنہِ ساتہٕ چھُ یہِ چیٖز گژھان کہِ خانٛدر چھُ گَرَس منٛز، مگر اَکھ نفر چھُ، یہِ چھُ، اللہ تعالیٰ بچٲیِن، سُہ چھُ دَپان، مےٚ چھُ باسان سورُے دَزان۔ اَسہِ چھا بوٗزمُت یُتھ ذِکرا کٲنٛسہِ ہُنٛد کُنہِ ساتہٕ؟ أتھۍ چھِ وَنان شقاوتِ نفس۔ بیٛاکھ شخص چھُ، اَتہِ چھِ تعزیت، سٲری چھِ وَدان، مگر اَکھ شخص چھُ، یہِ چھُنہٕ، بہٕ وَنہٕ نہٕ کہِ یہِ چھُ سُہ غفلتَس منٛز سُہ اَسان تہٕ اَسہِ باسہِ یہِ چھُ خۄش، ویسا نہیں ہے، مگر یہِ چھُ مطمئن، فارغ البال، یہِ چھُ خۄش، اطمینان چھُ أمِس، تسلی چھُ أمِس۔ مطلب، أسۍ چھِ أمِس بعضے یورٕ صبرُک تلقیٖن دِوان، یہِ چھُ اورَے کران نصیحت۔ بعضے چھِ أمِس وَنان، ہے، یہِ، مطلب، اللہ، أسۍ چھِ تذکر کران اَمہِ تکلیٖفُک، یہِ چھُ دَپان، یہِ حظ اوس رۄب سُنٛد منشا، اَسہِ پَزِ صبر کَرُن، تٔمۍ سٕنٛدِ سۭتۍ پٮ۪ٹھ روزُن رضامنٛد۔ یعنی یہِ أسۍ پَتہٕ ٲسۍ یَژھان أمِس سَمجھاوُن، وارٕ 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 وارٕ، تہِ چھُ یورَے گۄڈَے وَنان۔ اَمہِ کُے مطلب گوٚو، زَن تہِ چھُ یہِ خۄشحال۔ ماحول کیٛاہ چھُ؟ یِہوٚے گٔے سعادتِ نفس، ہُہ گٔے شقاوتِ نفس۔ ماحول چھُنہٕ اَتھ منٛز تیوٗتاہ دخل کینٛہہ، تہِ ییٚلہِ نفسٕچ أسۍ کَتھ کَرو، سعادتِ نفس تہٕ شقاوتِ نفس۔ پَتہٕ ییٚلہِ اِنسان فطرتِ سلیمَس پٮ۪ٹھ آسہِ، یعنی دٮ۪ماغ چھُ تٔمِس سیٹ، یعنی دیٖندار تہِ چھُ، أمِس چھُ نفسَس منٛز اَکھ تسلی ہیوٗ آسان۔ یہِ چھُ اِنشاءاللہ أمۍ سٕنٛدِ خٲطرٕ، یَتھ وَنان چھِ بشریٰ عاجلہ، یعنی اِمیٖجیٹ خۄشخبری، کہِ اِنشاءاللہ أمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز رحمت برسان۔ ییٚلہِ رۄب سٕنٛز رحمت برسان آسہِ، سُہ آسہِ تیٚلی، ییٚلہِ رۄب سٕنٛز تَتھ پَتہٕ کَنۍ آسہِ کیٛاہ؟ رضامندی۔ تَتھ بجایہِ چھُ ہُہ اُلٹہٕ مسلہٕ، بیٛاکھ اِنسان۔ یہِ چھُ فطرتِ سلیمہ تہِ چھِ أمِس، دیٖندار تہِ چھُ یہِ۔ مگر کینٛہہ حالات، کینٛہہ واقعات گٔے تِم کہِ أمِس چھُ باسان سُہ، یَتھ أسۍ وَنو، دِل تنٛگ۔ یہِ چھُ ہموم و غمومن منٛز، یعنی پریشٲنیَن منٛز، مُصیٖبتن منٛز۔ بظاہر چھُنہٕ مُصیٖبت کِہیٖنۍ، بظاہر چھُنہٕ مُصیٖبت کِہیٖنۍ، مگر یہِ چھُ زَن مُصیٖبتن منٛز ہٮ۪نہٕ آمُت۔ أمۍ سُنٛد سیٖنہٕ چھُ تنٛگ۔ قرآنِ مجیٖدس منٛز تہِ اَمیُک تذکرٕ آمُت چھُ۔ تہٕ یہِ چھُ أمِس پٮ۪ٹھ رۄب سٕنٛدِ طرفہٕ اَکھ غضب اَکھ۔ تہٕ ییٚلہِ یہِ غضب چھُ، اَتھ غضبس پتہٕ کنہِ چھِ رۄب سٕنٛز ناراضگی، سُے گوٚو غضب آسنُے۔ گوٚو، یہِ چھُ أکِس اِنسانس تٔمۍ سٕنٛدِ نفسس نِش ٹیسٹ گژھان۔ مگر شرط چھِ تَتھ خٲطرٕ زٕ چیٖز۔ اَکھ گوٚو، یہِ گژھِ آسُن فطرتِ سلیمس پٮ۪ٹھ، بیٚیہِ گژھِ آسُن یہِ دیٖندار۔ تیٚلہِ چھِ اِنشاءاللہ أمۍ سٕنٛدِس نفسس نِش یہِ فٲصلہٕ گژھان۔ ییٚلہِ یِم زٕ چیٖز آسن نہٕ، تیٚلہِ چھُ تٔمۍ سٕنٛز زندگی چھِ مُشکِل، ہاں؟ سُہ چھُ پتہٕ بیٚیہِ کٲنٛسہِ ڈاکٹرس نِش نیُن، یُس تٔمۍ سُنٛد حال وَنہِ، أمِس کیٛاہ دٔلیٖل چھِ۔ تہٕ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم، رب العالمین کٔرِن اَسہِ سارنٕے ہُنٛد یہِ سَمُن قبوٗل، بیٚیہِ دِیِن اَسہِ سارنٕے رُت سمجھنُک بیٚیہِ رُت عملاونُک توفیٖق۔